علیکم ٹاٹھیو بچو، اُمید چھِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ پننٮ۪ن گرن منٛز۔ خدا تھٲینو ٹھیٖکھٕے، آمیٖن۔ آز چھِ اَسہِ پَرُن کٲشِر کِتابہِ ہُنٛد اَکھ لیسن، نوٚو لیسن، یَتھ ناو چھُ شیخ العالم رحمتہ اللہ علیہ۔ یہِ چھِ پٲنٛژمہِ جمٲژ ہٕنٛز کِتاب۔ یہِ چھُ پیج نمبر 17۔ بچو، یُس یہِ شیخ العالم رحمتہ اللہ ٲسۍ، یِم ٲسۍ اَکھ دیٖنی بُزرگ۔ أسۍ پَرو یَتھ سبقَس منٛز، لَگہِ اَسہِ سٲرٕے أمِس مُتعلِق پَتہ، سٲرٕے زانکٲری لَگہِ اَسہِ یَتھ لیسنَس منٛز۔ پٔرۍتو۔ گۄنہٕ ماتھ، گۄنہٕ ماتھ گوٚو گیانی، ییٚمِس علم چھُ آسان۔ سَمژار گوٚو اتفاق، اِکٹھے لَسُن بَسُن۔ مِلہٕ ژار، مِلہٕ ژار گوٚو بٲے بنٛدُت، رٔلِتھ مِلِتھ روزُن۔ ژاٹھ گٔے مٔریٖد، زِیارت، یُس کٲنٛسہِ ہٕنٛدِس یَتھ پٮ۪ٹھ چھِ یِوان یہِ بَناونہٕ، یَتھ أسۍ آستان تہِ چھِ وَنان۔ گاٹہٕ جار، گاٹہٕ جار گوٚو عقل مند۔ بچو، شیخ العالم صٲبُن اصلی ناو چھُ نوٗر الدیٖن۔ ٹاٹھۍ نیٛار کِنۍ ٲسِکھ نُنٛد وَنان۔ نُنٛد گوٚو شوٗبدار، خوٗبصوٗرت۔ یُس یہِ شیخ العالم رحمتہ اللہ علیہ اوس، أمِس اوس اصلی ناو نوٗر الدیٖن۔ یِم زاے کیموہ گامَس منٛز۔ یِہُنٛد زٮ۪نہٕ وٲر ٲس 779 ہِجری، یعنی کہِ تَتھ چھِ وَنان 1377 عیٖسوی۔ مٲلِس اوسُکھ ناو سالار دیٖن تہٕ ماجہِ اوسُکھ ناو سٔدٕر۔ وۄنۍ لٔگِو تۄہہِ پَتہ بَچو کہِ یُس یہِ شیخ العالم رحمتہ اللہ اوس، أمِس اوس اصلی ناو نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ۔ پَتہٕ ٲسِس ٹاٹھۍ نارٕ سۭتۍ وَنان نُنٛدٕ۔ یِم چھِ زامٕتۍ کیموہ گامَس منٛز، 1377 عیٖسوی منٛز۔ مٲلِس اوسُکھ ناو سالار دیٖن تہٕ ماجہِ اوسُکھ ناو سُدٕر، یَس وَنان ٲسۍ سُدرٕ موج۔ حضرت شیخ العالمس ٲس لۄکچار پٮ۪ٹھَے کُنِس خۄداے سٕنٛز عبادت کرنٕچ کل۔ واریاہن ؤرین روٗدۍ کیموہ گامس منٛز گۄپھِ منٛز اللہ تعالیٰ سٕنٛدِس عبادتس منٛز مشغوٗل۔ یُس یِم شیخ العالم رحمتہ اللہ ٲسۍ، یِم ٲسۍ لۄکچار پٮ۪ٹھَے خۄداے سٕنٛز عبادت کران، خۄدایَس کُن اکھ مانان۔ دَپان، یِم ہسا روٗدۍ پننِس گامس، یَتھ ناو اوس کیموہ، تَتھ منٛز ہسا روٗدۍ یِم أکِس گۄپھِ منٛز واریاہَس کالَس خۄداے سٕنٛز عبادت کران، عبادتَس منٛز روٗدۍ مشغوٗل، آوٕرۍ روٗدۍ۔ گۄپھِ منٛز نیٖرِتھ پھیٖرۍ تِم سٲرسٕے کٔشیٖرِ تہٕ دِتُکھ لوٗکَن اِسلامُک، پَزرُک، مِلہٕ ژارُک تہٕ سَمژارُک سبق۔ دَپان، یُتھُے یِم گۄپھِ منٛز درٛاے یِم، یِم ہسا پھیٖرۍ سٲرسٕے کشمیٖرَس۔ پَتہٕ دِتُکھ لوٗکَن اِسلامٕچ تعلیٖم دِژہَکھ، اِسلام سون کیٛاہ چھِ وَنان، پَنُن مذہب کیٛاہ چھِ اَسہِ وَنان، پَزرُک سبق دیُتہَکھ، یَکجاہ روزنُک سبق دیُتہَکھ، بٲے بنٛدتُک سبق، اِکوَٹہٕ روزنُک سبق دیُتُکھ، ہیٚچھنٲیِکھ لوٗکھ کہِ اِسلام کیٛاہ گوٚو۔ سٲرٕے وٲنٛس گُزٲرٕکھ سادگی سان۔ تِہُنٛد کھٮ۪ن چٮ۪ن، پَلو پۄشاک تہٕ لَسُن بَسُن اوس سادٕ۔ حضرت شیخ العالم رحمتہ اللہ علیہ کوٚر اِسلٲمی رِشُت قٲیِم۔ أہٕنٛدٮ۪ن ژاٹَن چھِ رِش وَنان۔ یِم یِمَن مانَن وٲلۍ چھِ، یِم أہٕنٛدِس نقشہِ قدمَس پٮ۪ٹھ چھِ وَنان، یِمَن أسۍ مُریٖد تہِ چھِ وَنان، فالووٲرٕس انگریٖزۍ پٲٹھۍ وَنان۔ تِمَن چھِ یہِ کٲشِر پٲٹھۍ وَنان رِش۔ دَپان، أمِس ہسا ٲسۍ پَنٕنۍ یِم یہِ رِش، أمۍ ہسا کوٚر رِشُت قٲیِم۔ تہٕ أمۍ سٕنٛدۍ یِم ژرٛاٹھ یِم ٲسۍ، تِمَن ٲسۍ وَنان رِش۔ تِمَن ٲسۍ واریاہ ژاٹھ تہٕ مُریٖد، یِمَن ٲسۍ واریاہ مُریٖد۔ کٔشیٖرِ منٛز چھِ واریاہَن جایَن تِہِنٛدٮ۪ن ژاٹَن ہٕنٛدۍ زِیارت تہٕ آستان۔ دَپان، کشمیٖرَس منٛز ہسا چھِ سارنٕے جایَن یِم أمِس ژاٹھ ٲسۍ، یِم أمِس مُریٖد ٲسۍ، تِہِنٛز زِیارت تہٕ آستان۔ تِہِنٛدٮ۪ن خاص یارَن، ژاٹَن تہٕ مُریٖدَن منٛز چھِ، تِمو منٛز چھِ خاص یِم ژاٹھ، یِم چھِس، یِم مُریٖد، تِم چھِ مشہوٗر زیادٕ۔ تِمو منٛز چھِ ناو أکِس بابا بام الدیٖن رحمتہ اللہ علیہ، بۄمہٕ رِش، یعنی کہِ بۄمہٕ زوٗ وَنان، سُہ چھُ اَمے ناوٕ سۭتۍ مشہوٗر۔ بابا زین الدیٖن رحمتہ اللہ علیہ، ییٚمِس وَنان چھِ زٲنہٕ شاہ ؤلی، یِم عیشمُقام، ییٚمہِ سُنٛد زِیارت چھِ۔ بابا نصر الدیٖن رحمتہ اللہ علیہ ژرارِ شریٖف، تہٕ بابا تاج الدیٖن رحمتہ اللہ علیہ چھِ وٕترٕ ہیل، یِہٕنٛز زِیارت چھِ، یِم چھِ أمِس خاص مُریٖدو منٛز۔ باقی وَسَلام۔